Kashmir, a mountainous territory in the northmost part of India, has been disputed between India and Pakistan since 1947. The conflict between the two countries has resulted in decades of violence, including two wars. According to a survey, nearly 1.8 million adults, that is 45% of Kashmir's adult population, suffer from some form of mental distress. I traveled to Ganderbal district to meet Arifa Jan. In year 2000, army shot and killed her husband, whom they suspected of being a militant. Kashmir has been classified as the world's most militarized zone, as well as the largest region occupied by security forces. اگر بہٕ وَنہٕ ہن تٔمِس، مطلب، وٕنۍ زَن چھُے ژےٚ یہِ، یہِ ما چھُ، یہِ چھُ معموٗلی۔ مےٚ گوٚو یہِ خۄش کہِ یِتھ کٔنۍ اَنہِ ہے مےٚ۔ میون خاندار چھُ جنتَس منٛز سٲل کَران۔ سُہ چھُ، یہِ گوٚو نہ بے گۄناہ تہٕ بے تقصیٖر، یہِ ما اوس کِہیٖنۍ، یہِ اوس نہٕ کِہیٖنۍ۔ یہِ اوس بیٚیہِ تہِ کَران غریٖبَس أکِس، یہِ ہسا یہِ لُکہٕ ہٕنٛزَن کورٮ۪ن تہِ اوس سُہ کَران، تہِ سۄ ہمدردی اوس سُہ کَران۔ گژھ ژٕ وَن ییٚتہِ مےٚ وَرٲے، گژھ ژٕ ییٚتہِ گامَس، پَتہٕ وَن ژٕ تٔمِس غۄلام قٲدرُن، پَتہٕ وَننَے تِم پانَے۔ ییٚتٮ۪تھ چھےٚ مےٚ اَکھ فرٛٮ۪نٛڈ اَکھ، تٔمی نیٖنَس بہٕ گَرٕ۔ تہٕ چھَس بہٕ وۄنۍ أتھۍ بِہِتھ۔ مگر مِلٹٔری آیہِ پَتہٕ، میٛانہِ خۄدایا، یَپٲرۍ اوس وَتھٕے ٲس نہٕ، سٲرسٕے ٲس مِلٹٔری۔ زَن چھُ راتھ گوٚمُت یہِ شہیٖد۔ مےٚ چھُ باسان، مےٚ چھُ خاندار راتھ گوٚمُت شہیٖد۔ نَتہٕ کوتاہ کال گوٚو؟ مِلٹٔری دورے پَتہٕ أکۍ کٔرنَم یَپٲرۍ تھَپھ، بیٚیہِ کٔرنَم یَپٲرۍ تھَپھ مِلٹٔری والیو۔ مےٚ گٔے زبانٕے بنٛد، بہٕ کیٛاہ وَنہٕ؟ بہٕ ٲسٕس نا سرینگر، بہٕ کھٔژٕس اَمی وِزِ۔ یہِ پرٛیشَر تھوٚومُت یَتھ ہیٖٹرَس پٮ۪ٹھ تھوٚومُت، أمۍ دوٚپُن مےٚ یہِ گُر یہِ، مےٚ چھِ وَنان گُری گُری، مےٚ گُر یہِ، أمۍ تھوٚومُت مےٚ بَتہٕ وَتہٕ رٔنِتھ۔ یِمو کٔر أمِس یَتھ تھَپھ، کوٚڑُکھ یہِ اَمہِ دروازٕ اوٚنُکھ، بیٚکہِ دروازٕ کوٚڑُکھ، یہِ چھُ آنٛگُن، ییٚتہِ نَس چھُ آنٛگُن، ییٚتہِ یَپٲرۍ تُہۍ ٲوٕ نا، یہِ چھُ آنٛگُن، تھوٚوُکھ أتھی۔ تھوٚوُکھ أتھی، خبر تہِ چھَنہٕ، لُکھ چھِ وَنان، یہِ ہسا تھوٚوُکھ گٔنٛڈِتھ پھرٛٮ۪سَس۔ پَران اوٗنٛٹھمہِ۔ یِہوٚے، یہِ چھُے لۄکُٹ ہیوٗ۔ یہِ چھُ مٲلِس پٮ۪ٹھ۔ یہِ اوس پَران اوٗنٛٹھمہِ۔ اوس پَران میٹرِکَس۔ ٹاس گوٚو نا، یِمَن گوٚو یِہِنٛدِس مکانَس، ہمسایَن ہِنٛدِس، یِہِنٛدی ٲسۍ مُجٲہِد۔ اَتہِ گوٚو ٹاس، یِمَن ٲسٕکھ تھٲومٕژ کوٗنَن ژۄن مایکہٕ، یِم ماینہٕ لٲگِتھ، یِم مُجٲہِد ترٛےٚ موٗدۍ نا۔ اَتہِ گوٚو ٹاس، ییٚلہِ اَتہِ ٹاس گوٚو نا، پَتہٕ گوٚو بیٛاکھ ٹاس، مگر گوٚو فایر۔ مےٚ کٔر یِتھ کٔنۍ تھَپھ۔ مےٚ چھِ وَنان یہِ وٮ۪س تہِ کیٛازِ؟ مےٚ دوٚپُس، زَنَے آیہِ مےٚ گوٗلۍ ییٚتٮ۪ن۔ مےٚ چھُ اَتہِ یہِ، بہٕ ٲسٕس أمِس وَنان، "کادا، کادا۔" بہٕ ٲسٕس أمِس وَنان، مےٚ دوٚپُس، "اَتے چھُ مےٚ یِتھ کٔنۍ کاد چھُ مےٚ اَتہِ تہٕ مےٚ آے زہرَے مورُکھ مےٚ سُے، مےٚ ما چھےٚ پَے تیٖتِس کالَس۔" بَس، مگر کرٛٮ۪کھ ٲسٕس بہٕ بوزان، یہِ اوس کَران ہَتَے میٛٲنۍ موج ٲے۔ بہٕ ژایَس، اَدٕ چھَس بہٕ وٕچھان خاندار سٕنٛز چَپٕنۍ، اَسہِ چھُ اَپٲرۍ دروازٕ، اَکھ کھۄر اور، بیٛاکھ کھۄر یور۔ اَتھ چھَس بہٕ وٕچھان خوٗن۔ مےٚ تُل یہِ چَپنہِ کھۄر تٔمِس، تٔمۍ چھُکھ زہرہ کاد مورمُت، بہٕ کیٛاہ کَرٕ؟ یِم چھِ نیران، بہٕ چھَس آسان کرٛٮ۪کہٕ دِوان ییٚتنَس۔ مےٚ چھُ وۄنۍ، یُس یہِ نیٚچوٗ چھُنہ، یہِ اوس مےٚ بیٚیِس جایہِ آسان۔ یہِ چھُ وۄنۍ میٛانہِ موٗجوٗب بیٚہوان ییٚتھی۔ یِم چھِنہ نیران، بہٕ چھَس آسان کرٛٮ۪کہٕ دِوان۔ بہٕ کٔرہوس برابر پاگل۔ پَتہٕ گژھنہٕ ییٚمہِ ساتہٕ بہٕ، وۄنۍ کیٛاہ کَرٕ؟ قرار یِوان دوا سۭتۍ، دوا ورٲے نہٕ کینٛہہ۔ البتہ تٔمۍ تہِ ووٚن، تٔمۍ بِچٲرۍ ووٚن پانہٕ تہِ، دوٚپُن، "ژےٚ چھُے عُمرِ ییٖتِس کالَس زِندٕ چھَکھ، تیٖتِس کالَس چھُے دوا کھیوٚن۔ ژٕ مہٕ ہےٚ ٹٮ۪نشَن، ژٕ ترٛاو یہِ دِلہٕ منٛز۔" بہٕ چھَس ترٛاوان، مگر مےٚ چھُنہٕ نیرٲنی۔ پَتہٕ ٲسٕس بہٕ دِوان تٔتھۍ سۭتۍ کرٛٮ۪کہٕ۔ بیٚیہِ ٲس نہٕ مانان بہٕ یور اَژُن کِہیٖنۍ۔ بہٕ ٲسٕس دَپان، "نہ، بہٕ بیٚہمہٕ نیٚبرٕ کَنہِ۔" بہٕ ٲسٕس کرٛٮ۪کہٕ دِوان۔ مےٚ روٗز نہٕ رایی کٲنٛسہِ یہِ بَچہِ۔ بہٕ ٲسٕس أتھی بِستَرَس منٛز یِتھ کٔنۍ 2-3 رٮ۪تَن۔ مےٚ اوسُے أمِس سۭتۍ تیُتھ محبت، بہٕ کیٛاہ وَنَس، یِتھ کٔنۍ لٲلۍ تہٕ مٔجنوٗنَس چھُنہ آسان، سُے محبت اوسُے مےٚ أمِس سۭتۍ۔ مےٚ اوسُے نہٕ یہِ، یہِ اوسُے مےٚ مول تہِ، موج تہِ، بیٚنہِ تہِ، بوے تہِ، یہِ اوسُے مےٚ پرٛٮ۪تھ کینٛہہ یہِ خانٛدار۔ یہِ اوس خانٛدار، یہِ اوس تیُتھُے، یہِ اوس تیُتھُے اِنسان، یہِ اوس اللہ تعالیٰ ہَن تیُتھُے تھوٚرمُت۔ أمِس اگرے دُنیا تہِ وَنہِ ہے نا گُر ترٛاوُن، ترٛاوِ ہے نہٕ مےٚ زٕہٕنۍ تہِ۔ أمی ترٛٲونَس بہٕ۔ مگر مےٚ ما ترٛوو، أمۍ ترٛٲونَس بہٕ۔ چھُ آسان اِنسانَس قٕسمَتَس تہٕ وۄنۍ کیٛاہ کَرو۔ Somebody's parents have been detained for a long time. Either mother or the father has been in detention, or, you know, things like there was an encounter in the locality. I mean, we see cases where there was violence in the area, and that has led a traumatizing effect on the children. Besides that, the ongoing situation like the lockdown since, you know, last year, the children were, like, they had to stay indoors most of the time. That had a big impact on their psychological well-being as well. So I would say yes, because of the, you know, the issues, you know, which surround the conflict, that does have a huge impact on the mental health well-being, you know, psychological well-being of the children, and we tend to get a lot of cases, like, you know, and so in some cases, if it's, you know, if you think of adolescents where they actually have been detained themselves, you know, they have been, you know, detained, and then, you know, they didn't get the support which they should normally get from legal point of view or, you know, from the psychological point of view. They developed different sort of, you know, mental health issues, and, you know, we got some cases like that as well in our center. I think anxiety, post-traumatic PTSD, post-traumatic stress disorder, generally, like, you know, their emotional well-being gets affected, you know, fear would be present in them. So panic attacks, like, so some of the things, you know, which are quite prevalent in children with this history of conflict-related issues. Considering the environment in Kashmir in, like, in last 1 year, so we have seen an increase in the, you know, in mental health issues in children and adolescents. I mean, we have had a lockdown from August 2019, and then we had COVID-19 lockdown that had an impact as well. تَمہِ ساتہٕ کیٛاہ گوٚو، یہِ یُتھُے اٮ۪نکاوُنٹَر گوٚو، تَمہِ ساتہٕ گوٚو اَسہِ پَتہٕ ہاٹھٕے گٔے بِہِتھ۔ مےٚ دِتۍ گۄڈٕ کوٚٹھۍ ییٚکیٛاہ یِتھ پٲٹھۍ، یُتھُے مِلٹٔری وٕچھ، تَمہِ کھٔژ مکانَن منٛز، تَتٮ۪تھ دوٚپُکھ، "نیٖرِو سا۔" 3:30 کٔڑِکھ تہٕ 3:30 ٲسۍ أسۍ نَژان پَتہٕ ہُپٲرۍ۔ پَتہٕ ما چھےٚ پَتہ یِمو کیٛاہ کوٚر پَتہٕ یَپٲرۍ کِنٮ۪تھ۔ یِم ٲسۍ سِوَے وَنان، "ییٚتہِ چھِ مُجٲہِد، ییٚتہِ چھِ مُجٲہِد۔" سامانہٕ بَلایا کھٲجِکھ، سۄ تھٲوٕکھ کُٹھٮ۪ن منٛز۔ پَتہٕ ییٚلہِ أسۍ اورٕ آے، أسۍ چھِ وٕچھان مکان سٲنۍ دَزان۔ مگر اَمہِ ساتہٕ چھِ بَجیمٕژ 4:30۔ دُنیاہُک بِستَر اوس ترٛٮ۪نوَے، مےٚ اوس کوٚرمُت سٮ۪ٹھاہ، مےٚ ٲس سٮ۪ٹھاہ یہِ، مگر سُہ اوس مےٚ پَگاہ صُبحَس، تَتہِ اوس ژھوٚرُے پَتھر۔ کَران تہٕ نہ کَران۔ بہٕ چھَس دَپان، تٔمِس کیٛاہ کَرٕ بہٕ؟ تٔمِس تہِ پیوٚو یِہوٚے اَثر۔ بیٚیہِ اوسُم یِوان سِوَے رَٹان ہُتٮ۪تھ نالہٕ مَتہِ، "مٔمی، اَسہِ دوٚد گَرٕ، مٔمی، اَسہِ دوٚد گَرٕ، أسۍ کیٛاہ کَرو؟" کیٛاہ وَنہٕ بہٕ؟ We see a variety of cases here, like ranging from attention deficit hyperactivity disorder, depression, anxiety, OCD, conversion, and other developmental disorders. And we provide a variety of services to children that ranges from IQ assessments, personality assessments, or other psychodiagnostic assessments. And the therapies we provide here are psychoeducation, behavioral therapies, behavior modification techniques, or we can say supportive sessions, CBT sessions, DBT sessions. So there are a number of therapies that we provide to children, including the family. We have seen a number of conflict cases here, and the major symptoms or the complaints which we see in those patients are, they range from post-traumatic stress disorder to depression or major depressive episodes or even panic attacks or conversion episodes. So there are a number of symptoms or the disorders that we see in those children. There are a number of factors that are related to it. For example, the mother's incarceration. I have seen a case whose mother was incarcerated. So that had led to development of the mental health issues in a child. In fact, like, they have seen encounters in their surroundings, or they have also seen the death of their loved ones, in fact, including their family members. So these were the factors that were responsible for developing the mental health issues, or generally the psychological well-being of the child was affected in those cases. So we can also see that if the intervention is given at a very early stage, so that can lead to the better quality of life of these children. But even if this is not catered at a very early age, so it can also lead to other mental health conditions in the children. See, we have almost registered around 2500 cases from the last 2 years, and that has seen a lot of increase in those issues. And we can see also the children, they are getting into drug abuse because they see that as a resort to all these problems. بہٕ چھَس خوشبوٗ ابراہیم مایسُم پٮ۪ٹھ۔ بہٕ چھَس یاور صٲبٕنۍ بیٚنہِ چھَس بہٕ، لۄکٕٹ بیٚنہِ۔ 2009 منٛز ییٚلہِ سُہ آسیہ اینڈ نیٖلوفرُک قٕصہٕ گوٚو، تَتھ منٛز دِژے گِلانیَن کال 3 دۄہَن۔ تٔتھۍ قٕصَس منٛز گوٚو بہت پروٹیسٹ گوٚو، أمۍ موٚنگ مَدرِ پونٛسہٕ، بہٕ اَنہٕ تھٔنۍ۔ یہِ درٛاو نٮ۪بر، یہِ بَنووُکھ ٹارگیٹ۔ مطلب، اوس نہٕ تِژھ حالات نیٚبٕرۍ کینٛہہ تہِ وَنہِ ہا اِنسان، أمِس گوٚو تَتھ حالاتہِ منٛز یہِ قٕصہٕ۔ لیکِن یہِ درٛاو نٮ۪بر تہٕ أمِس چلووُکھ ٹیر گیس شیل۔ تَمہِ پَتہٕ نیوٗکھ یہِ SMHس۔ وٕنکیٚن کیس چلان، تَتھ تہِ چھُنہٕ کانٛہہ اَندٲنی نہٕ۔ أسۍ چھِ وٕنکیٚن واریاہ پریشان۔ اَسہِ چھُ فادر تہِ بٮ۪مار، سُہ چھُ شُگر پیشنٹ، سُہ چھُ واریاہ زیادٕ ہارٹ پیشنٹ تہِ چھُ سُہ۔ أسۍ چھِ واریاہ زیادٕ پریشان کہِ اَسہِ اَندِ ہا نا أمِس بٲیِس۔ أسۍ چھِنہٕ مطلب پننہِ خٲطرٕ مجبوٗر کینٛہہ، أسۍ چھِ وَنان اَسہِ گوٚژھ أمِس کیس گژھُن، کیسَس گوٚژھ اَسہِ کینٛہہ گژھُن، أمۍ سٕے روزِ ہا پَتھ کُن، أمۍ سٕنٛدی دَوہَن خٲطرٕ۔ أسۍ تُلہون یہِ ییٚتٮ۪ن تھوٚد۔ پیوٚو واریاہ زیادٕ اثر اَتھ پٮ۪ٹھ۔ أسۍ گٔے پریشان کہِ اَسہِ اوس یہِ کُنُے بوے، اَسہِ اوس نہٕ کانٛہہ سہارٕ أمِس بٲیِس وَرٲے۔ فادر اوس، تٔمِس تھوڑا بہت کینٛہہ ٲسۍ أسۍ پونٛسہٕ جمع، کینٛہہ اوس اَسہِ پَتھ کُن بیٚنٮ۪ن أنِتھ۔ أسۍ گٔے تَمہِ نِش تہِ، کیٛازِکہِ اَسہِ کوٚر نہٕ کٲنٛسہِ مدد۔ راتھ کیُتھُے ڈاکٹرن ووٚنمُت سٲنِس فادرس، "ژٕ کر یتھ پیپرن ساین پننہِ ذمہٕ وٲری پٮ۪ٹھ۔" مطلب، اَسہِ چھُنہٕ پوٗرٕ شور کینٛہہ، مطلب، یہِ گژھِ ٹھیٖک یا، مطلب، یہِ بچا یا نہٕ بچا۔ تہٕ اَسہِ چھُ فادرن کوٚرمُت پتہٕ، أمِس چھُ پتہٕ تٔتھۍ دوران، مطلب، صُبحٕکۍ راتھ کیُتھُے چھُکھ یہِ ژوٚلمُت سرجری خٲطرٕ، أمِس چھُ پتہٕ سرجری کٔرمٕژ، لگ بگ ٲس سۄ 5-6 گٲنٛٹن سرجری چلان۔ پتہٕ دِتُکھ أمِس چھُٹی، ڈاکٹرن دوٚپ، "تُہۍ کٔرِو أمِس 3 دۄہن خدمت، یہِ بچہِ نہٕ کِہیٖنۍ نہٕ۔" پتہٕ چھُ اللہ تعالیٰ سُنٛد شُکُر کہِ تٔمۍ دیُت اَسہِ یہِ واپس۔ خۄداے سٕنٛدِ مدتہٕ سۭتۍ، بیٚیہِ دُعاہو سۭتۍ آو یہِ واپس۔ یا ڈاکٹرن ووٚن، دوٚپُن، یا گژھِ أمِس أچھن ہُنٛد گاش، نتہٕ گژھِ أمِس دٮ۪ماغ، مطلب، یہِ روزِ، مطلب، سُہ پاگل خۄدا رٔچھِنۍ بنہِ یہِ۔ بیٚیہِ چھُ رایٹ سایڈ پیرالایز، مطلب، یہِ چھُنہٕ ہٮ۪کان باتھ روٗم نہٕ نیٖرِتھ، بُتھ نہٕ چھٔلِتھ، مطلب، باتھ روٗم، مطلب، سرٛان وان کِہیٖنۍ، أمِس چھِ أسۍ سارے بیٚنہِ کران۔ تَمہِ پتہٕ 11 رٮ۪تۍ بعد کھُلایَم أچھ۔ 11 رٮ۪تۍ بعد چھِ أمۍ أچھ کھُلایمَژٕ۔ کَتھ بات نہٕ کِہیٖنۍ نہٕ، بالکل بھی موٗمٮ۪نٛٹ نہیں کی ہے اس نے، مطلب، 11 رٮ۪تَن۔ Yawar played cricket and was good in his studies, but now he's seen sitting quietly in a small room of his house. A report by civil society group stated that children and young male adolescents have been exposed to deep physical and mental injuries in the conflict. پوٗرٕ کینٛہہ، یہِ چھُ پٮ۪وان سَمجھاوُن، تَتھ تہِ چھُ لَگان ٹایم۔ مَدر گُزرے پَتہٕ اَسہِ 2014 منٛز، سہلاب برونٛٹھ رٮ۪تھ۔ تٔمِس گوٚو أمۍ سُنٛدُے ہیٚہ۔ اَسہِ کُن سورُے مالہٕ جاداد، یہِ تہِ اوس اَسہِ، أسۍ گٔے سورُے أمِس پَتہٕ۔ بیٚیہِ ترٛوو پَرُن لیکھُن اَسہِ بیٚنیو دۄیو۔ أسۍ چھِ أمِس بیٚنہِ زٕ، مےٚ چھِ اَمہِ بٔڑ سِسٹَر اَکھ، تٔمۍ تہِ ترٛوو أمۍ سٕنٛدِ خٲطرٕ پَرُن، مےٚ تہِ ترٛوو پَرُن۔ أسۍ چھِ أمۍ سٕے بٲیِس خدمت کَران تَنہٕ پٮ۪ٹھ۔ اَسہِ آیہِ راتھ کیُتھ مِلٹری، اَسہِ چھَنہٕ پَتہٕے کُنِچ۔ أسۍ کٔڑِکھ ہینٛڈس اَپ کٔرۍ کٔرۍ سٲری۔ اَسہِ چھَنہٕ ٹوٹلی کینٛہہ پَتہ نیٚبٕرۍ کِنۍ کیٛاہ دٔلیٖل چھےٚ۔ اَسہِ آیہِ مِلٹری، کٔڑِکھ اَسہِ پَنٕنۍ، مطلب، ہسبنٛڈ کوٚڑُکھ مےٚ، یِم کٔڑِکھ سٲری، کٔڑِکھ گَرٕ منٛز فیملی۔ أسۍ ٲسۍ پَتہٕ میٛٲنۍ مَدر اِن لا، بہٕ، بیٚیہِ اوس مےٚ فادر۔ أسۍ ٲسۍ ترٛےٚ نفر ییٚتہِ کُل، باقٕے اوس نہٕ اَسہِ ییٚتہِ کِہیٖنۍ۔ اَسہِ چھَنہٕ باقٕے پَے کِہیٖنۍ۔ اَسہِ آیہِ مِلٹری، اَسہِ ہسا چھُ تُہٕنٛدِس مکانَس تلٲشی کَرٕنۍ۔ أسۍ بامبرے، سٲنۍ حالت گٔے یِژھ، مےٚ چھِ مَدر اِن لا، سۄ چھِ شُگر پیشنٛٹ۔ أسۍ چھِ پانہٕ، مطلب، فادر اِن لا چھُ مےٚ، سُہ چھُ، تِم چھِ، مطلب، بٮ۪مار، سُہ اوس کینسر پیشنٛٹ۔ اَسہِ گٔے راے کرٛیک ڈاوُن چھُ یا، مطلب، کیٛاہ دٔلیٖل چھےٚ، باقٕے آو نہٕ اَسہِ سَمجھی کینٛہہ۔ أسۍ چھِ تِمنٕے، یوٗتاہ گٔے أسۍ یہِ زِ کہِ أسۍ چھِ تِمنٕے وَنان، أسۍ چَمہو ترٛیش، اَسہِ گٔے زبان، اَسہِ گٔے تِژھ، گٔے اَسہِ حالات خراب۔ پَتہٕ یُتھُے أسۍ کھٔتۍ یِم آرام، مطلب، وٕچھُکھ کوٚرُکھ، تَمہِ پَتہٕ دوٚپُکھ، ییٚتہِ ہسا چھُنہٕ کٕہٕنۍ، ییٚتہِ ہسا چھُنہٕ کانٛہہ لٔڑکہٕ، ییٚتہِ ہسا چھُنہٕ کِہیٖنۍ نہٕ۔ اَسہِ چھِنہٕ باقٕے پَے کِہیٖنۍ۔ نیٚبٕرۍ کِنۍ ییٚلہِ أسۍ کٔڑِکھ، أسۍ چھِ وٕچھان آرمی تہٕ بیٚیہِ چھِ أسۍ وٕچھان ترٛےٚ نفر پَنٕنۍ، مطلب، مَدر اِن لا، بہٕ، بیٚیہِ فادر اِن لا اوس مےٚ، بیٚیہِ اوس مےٚ تٔمۍ سُنٛد، مطلب، مےٚ ہسبنٛڈ سُنٛد یہِ۔ بَس باقٕے وٕچھ نہٕ اَسہِ کٕہٕنۍ۔ پَتہٕ ہسا تھٲوِکھ ہینٛڈس اَپ کٔرِتھ یَتھ مسجد شریٖفَس کھڑا أتی، دوٚپُکھ، ہے، اگر ہسا پٔکِو، پٮ۪ٹھَے لاگو نہٕ گولہِ، وٕنہِ یِنو کَپٲرۍ تام کِنۍ گولہِ، وٕنہِ یِنو، مطلب، تِم ٲسۍ اَسہِ زبردست ہیراسمٮ۪نٛٹ کران زِ کہِ أسۍ گٔے پریشان، یہِ کیٛاہ دٔلیٖل چھِ، اَسہِ کیٛازِ پیٚیہِ نہٕ ہارٹَن پٮ۪ٹھ پرٛیشَر؟ اَسہِ ہسا پیوٚو خطرناک پرٛیشَر اَمہِ قٕصہٕ سۭتۍ، دِل دٮ۪ماغ چھُنہٕ اَسہِ تَنہٕ کٲم کران کِہیٖنۍ۔ پَتہٕ ہسا اوس مےٚ لۄکُٹ اَکھتُے درٛوے سجاد صٲب، سُہ ہسا چھُ یِمو آرمی والیو ییٚتہِ روٚٹمُت تہٕ سُہ ہسا چھُکھ تھوٚمُت بِلکُل نیکٕڈ۔ یُتھُے مطلب آسان گٔے، تمام گولہِ چھِ آسمَژٕ یِوان، سُہ چھُ اوسمُت یَتھ مکانَس منٛز، یورٕ تہِ چھَس آسمَژٕ گولہِ، یورٕ تہِ چھَس آسمَژٕ گولہِ۔ سُہ چھُ دَپان گولہِ لگایہِ، کیٛاہ تام کوٚرُکھ۔ پٮ۪ٹھٕ کہِ دٮ۪ماغَس پٮ۪ٹھ تہِ پیوٚو اَسہِ سارنٕے فیملی اثر، مطلب اَسہِ پیوٚو، مےٚ پیوٚو، ہسبنٛڈَس پیوٚو، مٔمی جی پیوٚو، سارنٕے پیوٚو۔ أسۍ یُتھُے آے، أسۍ چھِ وٕچھان أسۍ پَنُن مکان سورُے ہسا چھُ آرمی والیو زولمُت۔ دٮ۪ماغ چھُنہٕ کٲمٕے کران، أسۍ چھِ ڈِپرٛٮ۪شنَس منٛز۔ مطلب یُس یِمُت جاداد سُہ گوٚو ختم، گرس منٛز یۄس گرٕ ویٹ ٲس سۄ گٔے ختم۔ مطلب مےٚ اوس پانس کینٛہہ جاداد، پنٕنۍ فیملی اوس، کینٛہہ اوس، سورُے ہسا دوٚد مےٚ۔ یوٗتاہ ظُلُم چھِ کران، یوٗتاہ ظُلُم چھِ کہِ اَسہِ زولُکھ سورُے۔ اَمہِ کھۄتہٕ کیٛاہ، اَسہِ چھُ پَش وُڈووُکھ اَسہِ، نار دِتُکھ، ییٖتیٛاہ 21 مکانہٕ دٔدۍ۔ پَتہٕ چھِ أسۍ صُبحن بوزان، دَپان ییٚتہِ چھِ کیٛاہ تام اِنکاوُنٛٹَر اوسمُت، کیٛاہ بَلاے ٲسمٕژ، اَسہِ چھَنہٕ باقٕے پَے کِہیٖنۍ۔ ٲخٕر اَسہِ کیٛاہ کوٚر؟ أسۍ چھِ اِنوسٮ۪نٛٹ، اوس نہٕ کانٛہہ چیٖز، نہ کانٛہہ، نہ کینٛہہ۔ یہِ اَسہِ کیٛاہ دٔلیٖل گٔے؟ یے گوٚو، یہِ چھُنہٕ ظُلُم تہٕ اَتھ کیٛاہ چھُ؟ In Kashmir, almost every day, suppose you are talking about a person, about a child, about a lady, she almost on daily basis experiences the same traumatic. ہمیں سائیکولوجیکل، سوشل، اسپرچوئل ساری چیزیں ہیومینٹی کی جو ہیں، وہ کمپرومائزڈ ہیں۔ یہاں لوگ آج دیوانے اور پاگل ہو گئے ہیں، ویسٹ میں بھی، وہاں بھی، یہاں بھی، کہ ہم لاک اپ میں رہیں۔ Every society, you have this infection, you find this extremism, you find this polarization eating out the vitals of any society. But now, if there is something added to that, at the top of that, a conflict situation like ours, then it's again a writing on the wall. So that needs to be addressed collectively by everybody. I tried to contact members of civil society group but couldn't connect any of them. After NIA raids, their offices remained shut.